مُژُکری چھِ پانہٕ اکھ بُرٕ چیٖز یۄس اَسہِ پریشان چھِ کران۔ اَمہِ سۭتۍ چھُ بحث، شرارت تہٕ تکلیف پٲدٕ گژھان۔ یہِ چھُ سٮ۪ٹھاہ ناکارٕ۔ کمرُک ماحول چھُ سٮ۪ٹھاہ خراب آسان، اما پوٚز پزرُک مُقابلہٕ کرنہٕ خٲطرٕ چھُنہٕ کانٛہہ تیار۔ مُژُکری چھِ سٮ۪ٹھاہ خراب، یہِ چھِ خانٛدر برباد کران، باپار برباد کران تہٕ گِرجہِ گَر برباد کران۔ کینٛہہ تِتھۍ نِوۍ گِرجہِ گَر سٮ۪ٹھاہ زیادٕ یِم زَن جلدی بنٛد گژھان چھِ، تِمن مُقابلہٕ چھِ کینٛہہ تِتھۍ گِرجہِ گَر تہِ یِم زَن خۄش یِوٕنۍ چھِ آسان تہٕ تِم چھِ ٹھیٖک پٲٹھۍ چلان۔ بہٕ ٲسٕس اَکہِ ساتہٕ تِمن گِرجہِ گَرس منٛز یُس زَن مُژُکری تباہ اوس کوٚرمُت۔ اَتیُک ماحول اوس سٮ۪ٹھاہ خراب گوٚمُت۔ کانٛہہ گِرجہِ گَر بنٛد گژھنُک چھُ سٮ۪ٹھاہ خراب، خاص کٔرِتھ گِرجہِ گَر یُس زَن خۄداے سٕنٛدِ خٲطرٕ کینٛہہ عظیٖم کٲم ہیٚکہِ کٔرِتھ۔ یوٚدوَے تُہۍ مُژُکری ہُنٛد تصوُر ہیٚکِو نہٕ کٔرِتھ، تہٕ تیٚلہِ ہیٚکِو نہٕ تُہۍ یہِ سمجھِتھ زِ کوٗتاہ خراب چھُ، تہٕ تُہۍ ہیٚکِو نہٕ تیٚلہِ اَمِچ خلافت کٔرِتھ۔ تۄہہِ چھُ مُژُکری، شرارت، ناراضگی، کرٛیژھر تہٕ خطا معاف نہٕ کرنس پننہِ زندگی منٛز چھِنہٕ دفع کٔرِتھ یِم چیٖز۔ اتھ گژھِ نہٕ پننہِ دۄہ دِشہِ زندگی منٛز، پننہِ زندگی منٛز، پننہِ ذٲتی تعلقاتن منٛز گژھِ نہٕ زٕہٕنۍ دخل اندٲزی ہُنٛد موقعہٕ دیُن اتھ۔ تۄہہِ پزِ امہِ نِش پرٛٮ۪تھ ساتہٕ دوٗر روزُن ہمیشہٕ۔ مُژُکری چھِ بیوٚن بیوٚن وجوہاتن کِنۍ سپدِتھ ہٮ۪کان۔ پٔزۍ پٲٹھۍ چھِ مُژُکری بیوٚن بیوٚن وجوہاتو کِنۍ ہٮ۪کان سپدِتھ۔ تۄہہِ پزِ امہِ نِش دوٗر روزُن۔ بایبل مُطٲبِق ییٚمہِ چیٖزٕکۍ مُژُکری چھِ پٲدٕ گژھان، سۄ گٔے حسد تہٕ لالٕچ۔ لالچی اِنسان چھُ لڑٲے کران۔ یُس یہوہس پٮ۪ٹھ بھروسہٕ چھُ کران، سُہ چھُ ہشاش بشاش روزان۔ وۄنۍ وَنہٕ بہٕ تۄہہِ زِ یوٚدوَے تُہۍ خۄدایَس پٮ۪ٹھ پٔزۍ پٲٹھۍ بھروسہٕ چھُو تہٕ تۄہہِ چھُنہٕ کٲنٛسہِ سۭتۍ تہِ ازروُن تھاوُن۔ شاید ما چھِو نہٕ تُہۍ یہِ کَتھ ٹھیٖک پٲٹھۍ سمجھان، یوٚدوَے أسۍ پننہِ زندگی منٛز خۄدایَس پٮ۪ٹھ پٔزۍ پٲٹھۍ بھروسہٕ چھِ کران تہٕ یقیٖن تہِ چھُ زِ سُہ چھُ اَسہِ سۭتۍ لول ورتاوان تہٕ تَس چھُ سانہِ خٲطرٕ اکھ منصوٗبہٕ۔ تہٕ یوٚدوَے أسۍ یہِ پٔزۍ پٲٹھۍ مانو زِ تَس چھُ پرٛٮ۪تھ ساتہٕ اکھ صحیح وقت آسان، تیٚلہِ چھُنہٕ اَسہِ کٲنٛسہِ ہٕنٛدِ خٲطرٕ ازروٕنِچ ضروٗرت۔ یوٚدوَے کٲنٛسہِ 10 ؤری برٛونٛہہ تہِ اوس میوٗلمُت، یہِ تۄہہِ تام از تام آسِوٕ نہٕ میوٗلمُت۔ تۄہہِ پزِ نہٕ اَسہِ ازروُن یُن، کیٛازِکہِ تۄہہِ پزِ خۄدایَس پٮ۪ٹھ یقیٖن کرُن زِ صحیح وقتس پٮ۪ٹھ دِیہِ سُہ اَسہِ سُہ چیٖز، ییٚمِچ تۄہہِ ضروٗرت چھِ۔ خۄداے چھُ پننہِ طریٖقہٕ تُہُنٛد وٮ۪تھ پوٗرٕ کران۔ پزر چھُ یہِ زِ ییٚلہِ نہٕ أسۍ بیٚین ہُنٛد خۄش چھُ یِوان، تہٕ تیٚلہِ میلہِ نہٕ اَسہِ پانس تہِ سُہ چیٖز زانٛہہ، ییٚمِچ اَسہِ چاہت چھِ ٲسمٕژ تہٕ مُمکِن چھُ زٕہٕنۍ میلہِ نہٕ۔ آمیٖن۔ پٔزۍ پٲٹھۍ، اگر نہٕ أسۍ بیٚیہِ سٕنٛدِس چھِ خۄش یِوان، تہٕ تیٚلہِ میلہِ نہٕ اَسہِ پانس سُہ چیٖز زٕہٕنۍ، ییٚمِچ اَسہِ چاہت چھِ۔ تہٕ مُمکِن چھُ سُہ چیٖز میلہِ نہٕ اَسہِ زانٛہہ، ییٚمِچ اَسہِ وۄمید ٲس۔ مےٚ چھُ بھروسہٕ زِ خۄداے چھُ اَسہِ آزماوان باپتھ سانہِ خٲطرٕ کینٛہہ حالات پٲدٕ کران۔ سون رویہ آزماونہٕ خٲطرٕ اَسہِ پزِ یہِ کتھ سمجھٕنۍ زِ خۄداے چھُ سانہِ خٲطرٕ اکھ منصوٗبہٕ، تہٕ ییٚمہِ ساتہٕ تہِ ییٚمہِ طریٖقہٕ سُہ منصوٗبہٕ پوٗرٕ کرِ، تہٕ سُہ منصوٗبہٕ آسہِ نہٕ تیُتھ، یُتھ زن تُہنٛدِس کٲنٛسہِ دوستس سٕنٛدِ باپتھ آسہِ یا تُہنٛدِس کٲنٛسہِ زان پہچانس وٲلۍ سٕنٛدِ خٲطرٕ آسہِ۔ سُہ منصوٗبہٕ آسہِ فقط تُہنٛدِ یوت خٲطرٕ بناونہٕ آمُت۔ خۄداے چھُ تۄہہِ سۭتۍ لول ورتاوان۔ تس چھُ صحیح طریٖقہٕ معلوٗم، تس چھُ پانس منشا آسان زِ سُہ دِیہِ یا تۄہہِ صحیح وقتس پٮ۪ٹھ تہِ ییٚمِچ تۄہہِ ضروٗرت چھِ آسان۔ تہٕ تیٚلہِ ییٚلہِ سُہ چیٖز تُہنٛدِ خٲطرٕ صحیح آسہِ، زوٚن دِیِو یتھ کتھِ کُن، ییٚلہِ سُہ چیٖز تُہنٛدِ خٲطرٕ صحیح آسہِ تہٕ تُہۍ ٲسِو تتھ چیٖزس سنبھالنہٕ خٲطرٕ پاے پوٗرٕ سپدمٕتۍ۔ أسۍ چھِ اکثر سٮ۪ٹھاہ پھل یژھان۔ اما پوٚز، اَسہِ چھُنہٕ موٗلہٕ تہِ آسان۔ کیٛاہ چھُ سپدان زِ ییٚلہِ نہٕ أسۍ موٗلہٕ دٲرۍ آسان، أسۍ چھِ گۄڈٕنِکۍ طوٗفان سۭتۍ پتھر یِوان لاینہٕ۔ کۭژاہ لٹہِ چھُ خۄداے سٲنِس دِلس منٛز کانٛہہ کتھ وۄتلاوان؟ سُہ چھُ اَسہِ کانٛہہ چیٖز دِوان، اَوٕ موٗجوٗب زِ سُہ آسہِ تَمہِ چیٖز خٲطرٕ آسان چھُ تٔمۍ وعدٕ کوٚرمُت، مگر اَمیُک مطلب گوٚو نہٕ زِ اَسہِ میلہِ ضروٗر سُہ چیٖز، بلکہِ وۄمید چھِ میلنٕچ آسان، یوٚدوَے تُہۍ خۄداے سٕنٛدِس وننس پٮ۪ٹھ عمل کٔرِو۔ خۄدایَن بُلاونس بہٕ یَتھ منسٹری منٛز خدمت کرنہٕ باپتھ، تہٕ یہِ سپدِ ہے نہٕ مُمکِن، یوٚدوَے بہٕ خۄداے سُنٛد مانُن ہٮ۪مہٕ نہٕ۔ تُہۍ مٲنِو تہٕ متہٕ مٲنۍتو، کانٛہہ چیٖز میلنہٕ سۭتۍ چھَنہٕ سٲنِس کردارس منٛز کانٛہہ تہِ بہتری یِوان۔ سون کردار چھُ تَمہِ ساتہٕ بیٚیہِ تہِ بہتر سپدان، ییٚلہِ نہٕ اَسہِ سُہ چیٖز میلان چھُ، مگر أسۍ چھِ ڈٔٹِتھ تہِ کران، یہِ زَن خۄداے چھُ یژھان اَسہِ پَزِ ڈٔٹِتھ کَرُن۔ تُہۍ ٲسِو سونٛچان زِ یہِ تہِ تۄہہِ چاہت چھِ، سُہ کیٛازِ چھُنہٕ تۄہہِ وُنہِ تہِ میلان؟ اَمیُک وجہ چھُ زِ تُہۍ چھِو برٛونٛہہ پکان تہٕ تۄہہِ چھُو خۄدایَس پُشروومُت تہٕ تُہۍ چھِو کُنہِ آزمٲیشہِ منٛز۔ مےٚ چھُ بھروسہٕ زِ خۄداے چھُ کُنہِ ساتہٕ تِتھِس کٲنٛسہِ تہِ برٛونٛہہ کنہِ اَنان، یَس نِش تہِ آسان چھُ، یہِ زَن أسۍ یَژھان چھِ۔ تہٕ پتہٕ چھُ اَسہِ تِہنٛدِ خٲطرٕ خۄش گژھنہٕ باپتھ ونان، آمیٖن۔ یہِ چھُ دُنیاہَس منٛز برٛونٛہہ پکنُک اکھ طریٖقہٕ۔ مُژُکری چھِ ہمیشہٕ پٲدٕ گژھان حسدٕ سۭتۍ۔ لالچی لوٗکھ چھِنہٕ زانٛہہ تہِ مطمئن سپدان۔ تِم چھِ کُنہِ نتہٕ کُنہِ رٔنٛگۍ مُژُکری بڑراوان۔ تِمن نِش ٲسۍتن کینٛہہ تہِ، تِم چھِنہٕ زانٛہہ قرار آسان۔ بہٕ چھَس یژھان زِ تُہۍ سوٗنٛچِو ہنا أکِس مِنٹَس، کیٛاہ تُہۍ چھِوا پرٛٮ۪تھ ساتہٕ مطمئن روزان؟ أکِس مسیحی سٕنٛدۍ پٲٹھۍ چھَس بہٕ واریاہن ؤرین روٗزمٕژ سٮ۪ٹھاہ کالس۔ گٔیَس نہٕ بہٕ پٔزۍ پٲٹھۍ مطمئن اَکہِ دۄہ یا اَکہِ لٹہِ خٲطرٕ تہِ نہٕ۔ مگر پرٛٮ۪تھ ساتہٕ اوس یہِ محسوٗس سپدان زِ بیٚیہِ چھُ کیٛاہ تام، یہِ بہٕ یژھان چھَس، یہِ خۄداے گوٚژھ میٛانہِ خٲطرٕ کرُن، یُتھ زن بہٕ خۄش روزٕ۔ بہٕ ٲسٕس یژھان زِ خۄداے گوٚژھ میٛانہِ خٲطرٕ بیٛاکھ اکھ کٲم تہِ کرُن، یُتھ زن بہٕ خۄش روزٕ ہا۔ یوٚدوَے میٛانہِ خدمت گٲری ہٕنٛز کٲم بڑِ، یوٚدوَے یہِ، یوٚدوَے ہُہ، بہٕ ٲسٕس سونٛچان، یوٚدوَے یہِ، یوٚدوَے ہُہ، یوٚدوَے ہُہ۔ تہٕ بیٚیہِ کینٛہہ۔ میٛٲنۍ اکھ کتھ تھٲیِو یاد زِ ییٚلہِ لوٗکھ غٲر مطمئن چھِ روزان تہٕ تِم چھِ کانٛہہ نتہٕ کانٛہہ مسلہٕ پٲدٕ کران۔ تۄہہِ چھُو معلوٗم، تُہۍ چھِو وۄنۍ کانٛہہ گِرجہِ گرس منٛز بیٚہان، یُس خواب چھُ آسان، وٕچھان چھِو زِ سُہ آسہِ دُعا کرنس منٛز تِمن رہبری کران۔ تس چھُ باسان زِ تسٕنٛز آواز چھِ سٮ۪ٹھاہ خۄش یِوٕنۍ تہٕ اَوٕ کِنۍ اوس تسٕنٛدِ حق تتٮ۪ن آسنُک تہٕ دوٚیمِس کٲنٛسہِ اوس نہٕ کینٛہہ۔ تہٕ اَمہِ پتہٕ چھِ سۄ لوٗکن سۭتۍ کتھ کران۔ وٕچھِو، مےٚ چھَنہٕ أمۍ سٕنٛز آواز خۄش۔ کیٛاہ تۄہہِ چھِ أمۍ سٕنٛز آواز خۄش کران؟ میٛٲنۍ کِنۍ چھِ أمۍ سٮ۪ٹھاہ کم بٲتھ گیٚومٕتۍ۔ تۄہہِ چھِ یِم بٲتھ جان باسان، چوٗنٛکہِ تۄہہِ چھُو اَتھ ہُنٛد ذِکر کوٚرمُت۔ میٛٲنۍ کِنۍ چھِنہٕ مےٚ پسنٛد۔ پتہٕ چھِ تِم جلدی تِتھٮ۪ن لوٗکن سۭتۍ کتھ کران۔ ساروی کھۄتہٕ بٔڑ کتھ چھِ یہِ زِ بددُعا کرناون وٲلِس چھَنہٕ کانٛہہ خرٲبی۔ یہِ چھِ کتھ گِرجہِ گرٕ کٮ۪ن لیڈرن تہٕ خۄدایس درمیان۔ یوٚدوَے تِم تس آسن نہٕ پسنٛد کران، تِم ہٮ۪کن تتہِ دروازٕ بنٛد کٔرِتھ۔ ہُتٮ۪تھ بِہِتھ زاننہٕ پزِ یہِ ونُن، "خۄداے، ژےٚ چھُے معلوٗم زِ بہٕ کیٛاہ چھَس یژھان، تہٕ مےٚ چھُ پوٗرٕ بھروسہٕ زِ ژٕ کرکھ صحیح وقتس پٮ۪ٹھ یہِ پوٗرٕ، تہٕ یوٚتام نہٕ ژٕ یِم دروازٕ کھولکھ، توٚتام کرٕ بہٕ خۄداے تتہِ نہٕ سُہ خدمت گٲری، ییٚتٮ۪ن نہٕ ژٕ چھُکھ۔ بہٕ چھَس فقط مدد کرُن یژھان تہٕ چون دۄیہِ خٲر بنُن یژھان۔" تُہۍ ہیٚکِو دُعا کرن وٲلِس مدد کٔرِتھ، ییٚمہِ سۭتۍ تُہۍ ازروُن چھِو۔ ازروٕنِس سۭتۍ لڑنُک چھُ یِہوٚے اکھ طریٖقہٕ۔ تُہۍ چھِو نہٕ یہِ برداشت کرُن، بلکہِ چھُ ونُن، "یہِ چھُ اکھ شیطٲنی چیٖز تہٕ بہٕ چھَس نہٕ یہِ برداشت کرن وٲلۍ۔ شیطان، بہٕ کرٕ چٲنۍ مرمت۔" تُہۍ چھِو نا سمجھان میٲنۍ کتھ زِ ییٚلہِ أسۍ یِتھ پٲٹھۍ مطمئن چھِنہٕ گژھان تہٕ أسۍ چھِ یژھان، تتہِ چھُنہٕ اَسہِ میلان۔ تہٕ تیٚلہِ چھُ اَسہِ لوٗکن ناراض گژھُن سہل باسان تہٕ أسۍ چھِ تِمن زاگہِ روزان تہٕ تِہِنٛدۍ نُکتہٕ چینی کران۔ مےٚ وُچھ کٲنٛسہِ تہِ میانہِ گاڑِ ہُنٛد ازروُن یِوان، یَس نِش مےٚ ہِش گٲڑۍ ٲس آسان۔ دراصل چھِ کتھ یہِ زِ ییٚلہِ زن لوٗکھ چھِ تۄہہِ زاگان آسان تہٕ تِمن چھَنہٕ تٔمۍ سٕنٛز کانٛہہ دِقت گژھان۔ تِم چھِ اَوٕ موٗجوٗب شرارت کھسان زِ تِمن کیٛازِ چھُنہٕ کانٛہہ چیٖز، بلکہِ اَوٕ کِنۍ زِ تِمن نِش چھُنہٕ سُہ چیٖز آسان۔ آمیٖن۔ کٲنٛسہِ ہُنٛد کانٛہہ چیٖز آسنہٕ کِنۍ ما ٲسۍنو تسُنٛد ازروُن، اگر نہٕ تُہۍ کرنہٕ خٲطرٕ تیار چھِو۔ یہِ کوٚرمُت چھُو۔ کاش مےٚ تہِ آسہِ ہے سسٹر جویس ہٕنٛز منسٹری، مگر مےٚ میج نہٕ پگاہ تہِ یہِ سۭتۍ۔ مےٚ میج نہٕ فقط یژھنہٕ سۭتی۔ مےٚ اوس دنٛدس پاکھ گوٚمُت۔ توتہِ ٲسٕس بہٕ فونِکس منٛز تبلیغ کران تہٕ نِبووُم پنُن وعدٕ۔ تہٕ کمزور بنٲوِتھ کٔر نہٕ مےٚ ساسہٕ بٔدۍ لوٗکھ اَوٕ موٗجوٗب مایوس زِ مےٚ ٲس نہٕ یوٚت دِنٕچ مرضی۔ تۄہہِ چھُو معلوٗم زِ لوٗکھ سمجھن یوٚدوَے مےٚ اکھ پٲغام آسہِ ہے سوٗزمُت، مےٚ دِیِو معٲفی۔ مگر بہٕ چھَس نہٕ یہِ ہٮ۪کان کٔرِتھ، أسۍ چھِنہٕ یہِ ہٮ۪کان کٔرِتھ ییٚلہِ اَسہِ یِتھ کُنہِ چیٖز وعدٕ آسہِ کوٚرمُت، اَتھ منٛز چھُ بیٚیہِ تہِ کینٛہہ سپدان۔ فقط ییٚتٮ۪تھ کھڑا روٗزِتھ تبلیغ کرنہٕ علاوٕ، اَوٕ کِنۍ چھُ خۄداے تَمہِ خوابہٕ خٲطرٕ تیار کران، یُس خواب تُہنٛدِس دِلس منٛز آسان چھُ، مگر اَمہِ خٲطرٕ چھُ تۄہہِ تِتھِس کٲنٛسہِ اِنسانس سۭتۍ نہٕ ازروُن تھاوُن، ییٚمِس نِش تۄہہِ گۄڈَے چھُو، ییٚمِس تُہۍ وٮ۪س چھَو۔ تۄہہِ ٲسوٕ عام طور باسان زِ تُہۍ چھِو اَمِکۍ حقدار۔ آمیٖن۔ میٛانہِ کِنۍ چھِ یہِ سٮ۪ٹھاہ اہم کتھ تہٕ اَوٕ کِنۍ وَنہٕ بہٕ بیٚیہِ، بہٕ چھَس یہِ یژھان زِ تُہۍ سمجھِو یہِ۔ مےٚ چھُ آز صُبحس پننہِ ڈایری منٛز لیوٗکھمُت، ییٚلہِ نہٕ أسۍ پننِس پانس مطمئن ہٮ۪کو کٔرِتھ، تہٕ اَسہِ چھِ دوٚیمٮ۪ن لُکن ہٕنٛز غلطی نظرِ گژھان۔ تُہۍ کۭتیٛاہ مطمئن چھِو؟ تُہۍ چھِو پرٛٮ۪تھ ساتہٕ مطمئن روزان؟ تۄہہِ چھا باسان زِ تُہۍ روٗزِو پننہِ خٲطرٕ پتھ تیٚلہِ خۄش، ییٚلہِ تُہُنٛد بچہٕ پانس منٛز تبدیلی انہِ؟ تُہۍ گٔژھِو پننٮ۪ن شُرٮ۪ن تیٚلہِ خۄش، ییٚلہِ تِم سکوٗل ہٮ۪ن گژھُن، یا ییٚلہِ تِم کالجس پڑھٲے ہٮ۪ن شروٗع کرٕنۍ تہٕ تۄہہِ پٮ۪ن تِم برٛونٛہہ کُن پونٛسہٕ سوزٕنۍ۔ تُہۍ گٔژھِو تیٚلہِ خۄش، ییٚلہِ تۄہہِ اکھ بوٚڑ گرٕ آسہِ۔ وۄنۍ چھُو تۄہہِ بوٚڑ گرٕ تہٕ تُہۍ گٔژھِو تیٚلہِ خۄش، ییٚلہِ تۄہہِ پننہِ بٔڑِ گرٕ خٲطرٕ کانٛہہ صفٲیی کرنہٕ باپتھ میلوٕ۔ تُہۍ گٔژھِو تیٚلہِ خۄش، ییٚلہِ تۄہہِ کانٛہہ نوٚو ہاوُس کیٖپر میلوٕ، کیٛازِکہِ یۄس وُنہِ وٕنکٮ۪س چھِ، سۄ چھَو نہٕ تۄہہِ خۄش کران، یا یہِ تہِ کینٛہہ تۄہہِ خۄش روزنہٕ خٲطرٕ گژھِ، تَمیُک وجہ ما چھُ مطمئن نہٕ آسُن؟ نہ کِنہٕ سٲنۍ حالات أنٛدٕر چھِ کینٛہہ گھٹیا خیالات تہِ آسان، ییٚمیُک مطلب یہِ چھُ زِ أسۍ چھِنہٕ خۄدایَس پٮ۪ٹھ 100 فیٖصد یقیٖن کینٛہہ کران۔ بایبلس منٛز چھُ واضح طور لیکھِتھ، یوٚدوَے تُہۍ یہوہس پٮ۪ٹھ مُکمل یقیٖن چھِو تہٕ سُہ کرِ تیٚلہِ تُہنٛد سٲری شرط تہٕ ارمان پوٗرٕ۔ تۄہہِ پزِ نہٕ تِمن چیٖزن لول روزُن، یِم چیٖز تُہۍ یژھان چھِو۔ تۄہہِ پزِ خۄدایس پتہٕ روزُن، تۄہہِ پزِ تس سۭتۍ لول ورتاوُن تہٕ کُنہِ ساتہٕ روزِ خۄدایس یہِ ونُن، جان خۄداے، ژٕ چھُکھ زانان زِ بہٕ چھُس وُنہِ تہِ تمیُک انتظار کران۔ اما پوٚز، سُہ چھُ زانان زِ سُہ چھُ تتھ پٮ۪ٹھ کٲم کران، نہ کہِ یہِ خۄداے، مےٚ چھُنہٕ سمجھ یِوان زِ تُہۍ کیٛازِ چھِو نہٕ کٲم کران۔ خۄداے چھُ پرٛٮ۪تھ ساتہٕ کٲم آسان کران۔ تٔمۍ کٔر نہٕ تَمی یوت ساتہٕ کٲم، ییٚلہِ تۄہہِ کینٛہہ حٲصِل سپدیو تہٕ تۄہہِ میوٗل پھل۔ خۄداے چھُ وٕنکٮ۪س کٲم کران۔ سُہ چھُ ہمیشہٕ کٲم کران۔ آمیٖن۔ تۄہہِ میلہِ پوٗرٕ پٲٹھۍ سکوٗن، یوٚدوَے تُہۍ خۄدایَس پٮ۪ٹھ پوٗرٕ یقیٖن کٔرِو۔ ؤلِو وٕچھو یعقوب 4 کُن۔ بہٕ چھَس زانان زِ أزرُن چھُ اکھ سٮ۪ٹھاہ خراب چیٖز تہٕ اَسہِ منٛز چھُ کانٛہہ تہِ یژھان زِ تس گوٚژھ کانٛہہ نتہٕ أزروُن وول ونُن، مگر کُنہِ چیٖز نِش نجات پرٛاونہٕ خٲطرٕ ضروٗری أسۍ کرو تسلیٖم، کرو مُقابل تہٕ رٹون تمیُک جڑ تہٕ پکو برٛونٛہہ کُن۔ تُہۍ ٲسِو شاید کٲنٛسہِ بٲیِس یا بیٚنہِ ہُنٛد أزروُن، تِمن منٛز سۄ قٲبلیت یۄس نہٕ تۄہہِ منٛز چھِ۔ تۄہہِ آسہِ ہے باسان زِ تُہُنٛد مول موج چھُ تِمن زیادٕ لاڈ پیار کران تُہنٛدِ خٲطرٕ۔ یِم کتھ ترٛٲوِتھ پٔکِو برٛونٛہہ۔ پٔزۍ پٲٹھۍ پٔکِو برٛونٛہہ۔ پننہِ زندگی منٛز مہ دِیِو جاے أزروُنس تہٕ شرارتس۔ آمیٖن۔ تہٕ یِمن دۄن چیٖزن مہ دِیِو پنٕنۍ زندگی خراب کرنہٕ۔ یعقوبن یِم آیژ بناوے میانہِ خٲطرٕ مددگار چھِ تِم۔ خاص کر تمہِ ساتہٕ، ییٚمہِ ساتہٕ بہٕ سٮ۪ٹھاہ غٲر مطمئن ٲسٕس۔ مےٚ اوس تِتھٮ۪ن چیٖزن ہٕنٛز وٮ۪ژھ، یِم نہٕ مےٚ میٖلمٕتۍ ٲسۍ، تہٕ بہٕ ٲسٕس تِم چیٖز حٲصِل کرنس کُن لٔجمٕژ، یِمن زن بایبل جسمٕکۍ چیٖز ونان چھُ۔ کیٛاہ کانٛہہ چھا زانان زِ جسمٕچ کٲم کیٛاہ چھِ آسان؟ تِم گٔے سانہِ تِم کامہِ کرنٕچ کوٗشش، یۄس زن فقط خۄدایس یوت چھُ ہٮ۪کان کٔرِتھ۔ بایبل چھُ تفصیٖل سان اَسہِ یہِ ہیٚچھناوان زِ ییٚلہِ أسۍ جسمہٕ کٮ۪ن کامٮ۪ن کُن لگان چھِ، اَسہِ چھُ تجرُبہٕ سپدان، سُہ گوٚو مویوٗسی تہٕ ناوۄمیدی، مگر یِتھ پٲٹھۍ أسۍ یژھان چھِ، سُہ چھُنہٕ اَسہِ میلان، اَسہِ چھُ تہِ میلان زن یہِ أسۍ یژھان چھِنہٕ۔ خۄدایَس ؤنِتھ جان اِنسان بٔنِو، خۄداے سٕنٛدۍ خدمت کٔرِو، تسُنٛد انتظار کٔرِو۔ یعقوب 4:1۔ مُژُکرِ ہُنٛد کیٛاہ وجہ چھُ؟ ییٚمہِ ہفتہٕ کرو أسۍ اتھ مُتعلق کتھ، لڑایہِ تہٕ ژوٚنُک نحس کتہِ آیہِ تۄہہِ منٛز؟ مُژُکرِ ہُنٛد شروٗعات چھُ سپدان تِمو چیٖزو دٔسۍ یِم أسۍ حٲصِل چھِ یژھان کرٕنۍ۔ سُہ ہیٚکہِ کانٛہہ چیٖز ٲسِتھ یا کانٛہہ ترقی یا کُنہِ قٕسمٕچ خدمت گٲری۔ تۄہہِ چھُو تِمن چیٖزن ہُنٛد لالٕچ آسان، یِم چیٖز دوٚیمٮ۪ن نِش چھِ آسان، تہٕ تۄہہِ چھِو نہٕ تِم چیٖز میلان، یِم چیٖز ہٮ۪کن اَسہِ تیٚلہِ میٖلِتھ، ییٚلہِ أسۍ تِمن مُتعلق أزروُن ترٛاوو، یِمن نِش یِم چیٖز گۄڈَے تِمن نِش آسان چھِ۔ دوٚیمٮ۪ن زنانن کُن وٕچھِو، تِمن کُن وٕچھُن کٔرِو بنٛد۔ یوٚدوَے تُہۍ اکھ زنان چھِو تہٕ سوٗنٛچِو، کاش مےٚ تہِ آسہِ تِہُنٛد ہیوٗ جسم، کاش مےٚ تہِ آسہِ ہے تِہُنٛد ہیوٗ مَس، کاش مےٚ تہِ آسہِ ہے تِہنٛز ہِش ژَم، کاش یہِ آسہِ ہے مےٚ، کاش ہُہ چیٖز آسہِ ہے مےٚ۔ تُہۍ ٲسِو یہِ سونٛچان، مےٚ تہِ گوٚژھ یہِ آسُن، یہِ گوٚژھ مےٚ آسُن، تٔمۍ سُنٛد مَس گوٚژھ مےٚ آسُن، تٔمۍ سٕنٛز ژَم گٔژھ مےٚ آسٕنۍ۔ اَوٕ کِنۍ یہِ تہِ کینٛہہ تۄہہِ نِش چھُ، تھٲیِو سنٛبھٲلِتھ سُہ۔ تُہۍ کیٛازِ چھِو یژھان پنٕنۍ زندگی دُکھی بناوٕنۍ تہٕ پریشان کرٕنۍ؟ کیٛازِکہِ تُہۍ چھِو یژھان یِمو چیٖزو نِش جسمہٕ خٲطرٕ بناوٕنۍ، مگر سۄ چھَنہٕ تُہنٛز پہچان۔ تۄہہِ تُہۍ یوٗتاہ ظۄن پننٮ۪ن کمزوٗرین کُن دِیِو، تیوٗتاہ گژھِو تِہُنٛد خیال دوٚیمٮ۪ن لوٗکن کُن، یوٚدوَے تُہۍ پننٮ۪ن وُٹھن ترٛوٚپ دِیِو۔ آمیٖن۔ أسۍ چھِ سٲری خوٗبصوٗرت۔ خۄدایَن چھِ أسۍ سٲری بنٲومٕتۍ پننہِ اَتھٕ سۭتۍ، سانہِ ماجہِ ہٕنٛدِس شِکمَس منٛز۔ سٲری زنان کیو مرد چھِ تِتھ پٲٹھۍ بناومٕتۍ کہِ سٲری مرد چھِ خوٗبصوٗرت، سٲری زنان چھِ خوٗبصوٗرت۔ آمیٖن۔ دراصل چھَنہٕ خوٗبصوٗرت نیٚبٕرۍ آسان، بلکہِ چھِ خوٗبصوٗرتی أنٛدرٕ پٮ۪ٹھ نٮ۪بر نیران۔ مےٚ چھِ تِژھ خوٗبصوٗرت زنان تہِ وٕچھمٕژ، یِم زن سٮ۪ٹھٕے بدصوٗرت آسہٕ۔ تُہۍ چھِو تَمیُک لالٕچ کران، یہِ زن دوٚیمٮ۪ن نِش آسان تہٕ یوٚدوَے تۄہہِ تہِ میلوٕ نہٕ، تہٕ تُہۍ چھِو خودکشی کرن وٲلۍ۔ واو! کیازِکہِ نفرت کرٕنۍ گٔے خودکشی کرٕنۍ، تہٕ تُہۍ چھِو دِلس منٛز تِمن مٔرِتھ ژھٕنان۔ بہٕ گژھٕ نہٕ تتھ حدس تام ییٚتٮ۪ن بہٕ یہِ ونان زِ مےٚ چھِ کٲنٛسہِ سۭتۍ نفرت۔ سوٗنٛچِو ہنا زِ خۄداے کیٛاہ چھُ ونان۔ خۄدایَس نِش چھِ تِتھۍ علاقہٕ ییٚتہِ أسۍ زُوِتھ ہٮ۪کو۔ أسۍ چھِ لوٗکن سۭتۍ ماے ورتاوان یا چھِنہٕ ورتاوان۔ تہٕ لولُک اکھ پھل چھُ یہِ زِ اتھ منٛز چھُنہٕ ازروُن۔ مےٚ چھُنہٕ تتھ پٮ۪ٹھ قوبوٗ یہِ مےٚ محسوٗس چھُ کران۔ اما پوٚز یاد تھٲیِو زِ یوٚدوَے تُہۍ خۄداے سُنٛد لفظُک استعمال دوہٕکۍ پٲٹھۍ کٔرِو، یِتھ پٲٹھۍ بہٕ تۄہہِ ہیٚچھناوان چھَسو، تہٕ تیٚلہِ گژھِ تۄہہِ کامیاب۔ یوٚدوَے تۄہہِ ازروُنُک کانٛہہ مسلہٕ چھُ، تیٚلہِ کٔرِو تی یہِ مےٚ کوٚرمُت چھُ۔ تُہۍ پٔرِو پرٛٮ۪تھ کانٛہہ سۄ آیت یۄس ازروُنَس مُتعلق آسہِ۔ یا اصلیس منٛز تُہۍ ہیٚکِو یہِ تہِ آیت کُنہِ جایہِ لیکھِتھ تہٕ تھٲوِتھ، یا ہیٚکِوکھ یِم کمپیوٹرس منٛز تہِ ترٛٲوِتھ۔ تُہۍ ہیٚکِو تِم کِتابن منٛز لیکھِتھ، اقرار تہِ کٔرِتھ، تہٕ ییٚلہِ تۄہہِ اِنسان گٔژھِو میلنہِ، یَس مُتعلق تۄہہِ معلوٗم چھُ زِ تۄہہِ چھُ تسُنٛد ازروُن، تہٕ توٚت گژھنہٕ برٛونٛہہ کٔرِو تُہۍ تِمن سانٮ۪ن لفظن ہُنٛد اقرار تہٕ کٔرِو اقرار۔ دُعا کٔرِو، خۄدایَس مٔنٛگِو، پننہِ کٲنٛسہِ دوستس نِش گٔژھِو، بٲیِو تہٕ تس پنُن وۄندٕ تہٕ ؤنِوس، بہٕ چھُس یژھان زِ تُہۍ کٔرِو میانہِ خٲطرٕ دُعا، کیازِکہِ مےٚ چھُ کٲنٛسہِ أکِس سۭتۍ ازروُن۔ تۄہہِ چھُو نہٕ پننہِ زندگی منٛز یِمن مسلن پوٚت ہیوٚن۔ تۄہہِ چھُو وَنُن، کاش بہٕ آسہٕ ہا نہٕ یِژھ۔ مےٚ چھُنہٕ یہِ سمجھی یِوان زِ مےٚ کیٛاہ پَزِ کَرُن۔ شاید پَزِ سسٹر جایہِ سٕنٛز سۄ سی ڈی مٔلۍ ہیٚنۍ یۄس ازروٕنِس مُتعلق چھِ، یہِ چھُ ٹھیٖک۔ یِتھ پٲٹھۍ شروٗعات کرٕنۍ چھِ ٹھیٖک، مگر بہٕ چھَس پوٚز وَنان زِ تۄہہِ چھُ اَمہِ علاوٕ تہِ کَرُن۔ خۄداے یِیہِ نہٕ تۄہہِ کانٛہہ تیار جواب۔ اَمہِ خٲطرٕ چھِ تۄہہِ پانہٕ کوٗشِش کرٕنۍ۔ آمیٖن۔ بہٕ یِم کتھ تۄہہِ ہیٚچھناوان چھَس، یِم کتھ چھِ مےٚ ہیٚچھمٕژ۔ مےٚ ٲس کینٛہہ مسلہٕ تہٕ تِہِنٛدۍ جواب ژھانٛڈنہٕ خٲطرٕ پیٚو مےٚ پرُن۔ وۄنۍ چھُ مےٚ نِش جواب نہ صرف پننہِ خٲطرٕ، بلکہِ تُہنٛدِ خٲطرٕ تہِ۔ یوٚدوَے تُہۍ یژھان چھِو زِ خۄداے گوٚژھ تۄہہِ مدد کرُن، تیٚلہِ چھِ تۄہہِ پانہٕ کوٗشِش کرٕنۍ۔ جواب ژھانٛڈنہٕ خٲطرٕ، خۄداے ژھانٛڈنہٕ خٲطرٕ چھُ وقت کڑُن تہٕ تَمہِ سۭتۍ چھُ وقت گُزارُن۔ دُعا کرنس منٛز گُزٲرِو وقت، لفظُک اقرار کرنس منٛز گُزٲرِو وقت، تہٕ تیٚلہِ گژھن نہٕ تُہنٛدۍ حلہِ مُشکِل تہٕ تُہۍ ہیٚکِو دوٚیمِس کٲنٛسہِ تہِ اَتھٕ روٚٹ کٔرِتھ تہٕ دوٚیمٮ۪ن مدد تہِ کٔرِتھ۔ تُہۍ چھِو یہِ تَمہِ ساتہٕ تہِ خۄدکٔشی کران تہٕ حٲصِل چھُو نہٕ کِہیٖنۍ سپدان۔ تۄہہِ چھو ضروٗرت مسرت تہٕ مطمئن آسنٕچ، ییٚلہِ زن تُہۍ فقط چُناو تہٕ لڑٲے چھِو آسان کران۔ مےٚ چھِ بیٛاکھ آیت پسنٛد، أمۍ چھِ میٛٲنۍ زندگی بدلٲومٕژ۔ ژےٚ چھُے نہٕ اَمہِ کِنۍ میلان زِ ژٕ چھَکھ نہٕ منٛگان۔ ییٚلہِ مےٚ یہِ آیت پٔر، مےٚ میوٗل پننہِ زندگی خٲطرٕ سخ برٛونٛہہ سبق۔ یوٚدوَے تۄہہِ کینٛہہ منٛگُن چھُو، خۄدایَس منٛگِو، مگر سُہ ٹھیٖک آسہِ تُہنٛدِ خٲطرٕ، تہٕ خۄداے دِیہِ تیٚلہِ تۄہہِ یہِ ضروٗر۔ یوٚدوَے تہٕ صحیح آسہِ نہٕ، تیٚلہِ تہِ کٔرِو دُعا زِ خۄداے مہ دِیہِ نو تۄہہِ، کیٛازِکہِ ساروی کھۄتہٕ خراب چھُ تۄہہِ نِش سُہ چیٖز آسان، ییٚمہِ خٲطرٕ نہٕ تۄہہِ خۄداے سٕنٛز دۄیہِ خٲر آسہِ۔ کاش مےٚ نِش آسہِ ہے سسٹر جایہِ سٕنٛز منسٹری۔ یژھُن یوت چھُنہٕ کٲفی، تۄہہِ چھو منسٹری ہٕنٛز خٲہِش، اما پوٚز یۄس ذِمہٕ دٲری اَتھ سۭتۍ وابستہٕ چھِ، سۄ ذِمہٕ دٲری کٔرِو نہٕ تُہۍ خۄش۔ تہٕ یوٚدوَے تۄہہِ یِژھ کانٛہہ منسٹری میلوٕ تہٕ تُہۍ روٗزِو خۄدایَس کُن وفادار تہٕ سُہ کَرِ ضروٗر تُہٕنٛز یہِ خٲہِش پوٗرٕ۔ تہٕ لوٗکھ چھِ پرٛژھان یِوان۔ تُہۍ ہیٚکِو نہٕ ؤنِتھ، "بہٕ چھُس سونٛچان زِ بہٕ کَرٕ پانہٕ کینٛہہ شروٗع۔" تۄہہِ گژھِ خۄداے سُنٛد لفظ حٲصِل آسُن گوٚمُت تہٕ لفظ حٲصِل گژھن پتہٕ تۄہہِ عام طور کٲنٛسہِ یہِ پرٛژھُن زِ تۄہہِ کیٛاہ پزِ کرُن، کیٛازِکہِ خۄدا ہایہِ تۄہہِ وَتھ۔ تہٕ تُہۍ وٕچھِو، تۄہہِ چھَنہٕ کٲنٛسہِ تہِ نقل کرنٕچ ضروٗرت۔ تۄہہِ دٔسۍ چھُ خۄدا یَتھ دُنیاہَس منٛز اِنسان سٕنٛز پُے برٛونٛہہ کُن پکناوان۔ ہیلیلویا۔ تُہۍ ہیٚکِو أکِس مِنٹَس مےٚ سۭتۍ تِم سٲری کَتھٕ یاد پٔرِتھ، یِم تۄہہِ پریشان چھِ کران۔ یوٚدوَے تُہۍ یہِ یژھان چھِو زِ تُہُنٛد خانٛدر یا خانٛدارِنۍ گٔژھ بدلٕنۍ، تہٕ خۄدایَس ؤنِو۔ تُہۍ کٔرِو پانہٕ کرٕنۍ کوٗشِش بنٛد تہٕ برٛونٛہہ کُن تُلِو زِندگی ہُنٛد لُطف۔ خۄدایَس دِیِو کٲم کرنہٕ۔ یوٚدوَے تُہۍ دفترس منٛز کٲم کران چھِو، سۄ کٲم کٔرِو ٹھیٖک پٲٹھۍ تہٕ یۄس کٲم کران چھِو، پنُن پان بنٲیِو تیُتھ تھکوُن زِ تِم چلہِ نہٕ تُہنٛدِ ورٲے کٲمٕے تہٕ خۄدایَس مٔنٛگِو ترقی تیٚلہِ، ییٚلہِ صحیح وقت آسہِ تہٕ صحیح وقتس پٮ۪ٹھ دِیِو ناوِ خۄداے تۄہہِ ترقی۔ وٕچھِو، واریاہ چیٖز چھِ تِم، یِم أسۍ سونٛچان چھِ أسۍ گژھِ تِم، تہٕ ییٚلہِ تِم پٔزۍ پٲٹھۍ میلن تہٕ أسۍ زانو پانہٕ زِ اَسہِ گژھِ نہٕ تِم۔ مےٚ چھِ سۄ کہانی سٮ۪ٹھاہ پسنٛد، یَتھ ناو چھُ فضوٗل خرٕچ۔ ییٚلہِ زن لۄکٕٹۍ بٲے ووٚن پننِس مٲلِس نِش گٔژھِتھ، "بہٕ چھُس ییٚمہِ ساتہٕ پننہِ وِراثتس منٛز پنُن حصہٕ ژھانٛڈان۔" مےٚ چھِ یہِ کتھ سٮ۪ٹھاہ دلچسپ باسان زِ مٲلۍ دِژ تس وِراثت دِلس منٛز یہِ زاننہٕ پتہٕ زِ سُہ چھُنہٕ تیوٗت بوٚڑ زِ سُہ ہیٚکہِ اَتھ سنبھٲلِتھ، تہٕ تیٚلہِ کیٛازِ دِژ تٔمۍ أمِس؟ کیٛازِکہِ تَمہِ أکہِ طریٖقہٕ ہیٚکہِ ہے سُہ پننِس تس لڑکس مطمئن کٔرِتھ۔ یوٚدوَے سُہ گرٕ ترٛٲوِتھ گژھِ ہے تہٕ پتہ لگہِ ہے زِ تٔمۍ یہِ سوٗنٛچمُت اوس تہِ تس گوٚژھ دراصل آسُن نہٕ سۄ تٔمۍ سٕنٛز چاہت تہٕ نہ ٲس تس ضروٗرت۔ سُہ درٛاو گرِ نٮ۪بر تہٕ وٕڑٲوٕن سۄ سٲرٕے دولت۔ بایبل مُطٲبِق وٕڑٲوٕن پنٕنۍ سٲرٕے دولت فضوٗل خرچی دٔسۍ تہٕ پنٕنۍ زندگی کژِ رٹنہٕ ورٲے۔ تس گٔے سٲری پونٛسہٕ ختم۔ سُہ گوٚو أکِس طبیلس منٛز، ییٚتہِ کینٛہہ جاناوار ٲسۍ روزان۔ تتہِ کھیوٚن سُے کھٮ۪ن، یِم جاناوار ٲسۍ کھٮ۪وان۔ تس کھُلے أچھِ، تس آو ہوش تہٕ ووٚنُن، "بہٕ گژھٕ پننِس مٲلِس نِش۔" ییٚلہِ تٔمۍ مول ترٛاویو، تمہِ ساتہٕ ونیون، "مےٚ گژھِ وِراثتس منٛز پنُن حصہٕ۔" پتہٕ ییٚلہِ تِمو جاناوارن سۭتۍ روٗد تہٕ واپس یِتھ ووٚنُن، "مےٚ رٔٹۍ تو پننہِ نوکری منٛز۔ وٕچھِو، بہٕ چھُس کٲنٛسہِ أکِس سۭتۍ کتھ کران۔ مےٚ دیٖتو، مےٚ دیٖتو، بہٕ گژھٕ تیٚلی تیٚلہِ نِش۔" أسۍ چھِ جاناوارن ہٕنٛدۍ طبیلن منٛز کینٛہہ چکر لگاوان۔ تۄہہِ منٛز چھِ کینٛہہ زنانہٕ، بہٕ چھَس ونان، أسۍ چھِ جاناوارن ہٕنٛدٮ۪ن طبیلن منٛز کینٛہہ چکر لگاوان۔ تۄہہِ منٛز چھِ کینٛہہ زنان، بہٕ چھَس ونان، آمیٖن۔ ٹھیٖک چھا؟ سانہِ زندگی منٛز چھُ کینٛژن کتھن ہُنٛد آسُن ضروٗری، یِم زن تِژھٕ جان تہٕ زبر چھنہٕ آسان۔ میون چھُ بس دفترس منٛز ترقی پرٛاوُن یژھان، مگر سۄ ٲس نہٕ میانہِ ضروٗرت۔ میانہِ ضروٗرت چھِ خۄدایس نزدیٖک یِنٕچ۔ آ، خۄداے سُنٛد بجر روٗزِن قٲیِم۔ زانان چھِو، بہٕ چھَس از انہٲرِش لڑکی تہٕ بہٕ چھَس یژھان خانٛدر کرُن، مگر یہِ چھُ پوٚز، خۄداے چھَس، بہٕ چھَس نہٕ یژھان توٚتام یژھُن، یوٚتام نہٕ بہٕ رژھ کھنٛڈ غٲر محفوٗظ چھَس۔ وۄنۍ بہٕ تہٕ خۄد غرض چھَس، یوٚدوَے بہٕ خانٛدر کرٕ تہٕ یوٚدوَے وۄتلُن مےٚ سٮ۪ٹھاہ مسلہٕ۔ اَوٕ کِنۍ کیٛازِ چھِو بہٕ تۄہہِ گۄڈٕ مےٚ بدلان؟ تُہۍ کیٛازِ چھِو نہٕ مےٚ گۄڈٕ مےٚ پٮ۪ٹھ کٲم کران تہٕ پتہٕ ییٚلہِ تُہۍ تیار ٲسِو، خۄداے، تُہۍ ہیٚکِو مےٚ سُہ خۄدٲیی رِشتہٕ دِتھ تہٕ رٲتنٕے منٛز ہیٚکِو تُہۍ مےٚ دِتھ یہِ بہٕ یژھان چھَس۔ تُہۍ کیٛازِ چھِو نہٕ برٛونٛہہ پٔکِتھ خۄداے سُنٛد ہَنز تُلان؟ تُہۍ ؤنِو، مگر شیطان کیٛاہ کرِ زِ مےٚ چھُ باسان زِ سُہ چھُ میٛانٮ۪ن دۄیہِ خٲرن رٕکھن ترٛاوان؟ پٔزۍ پٲٹھۍ، اوہ، تۄہہِ چھُو وَنُن سُہ نقص کھولمُت؟ اوہ، تۄہہِ چھُو کھولمُت سُہ نقص وۄنۍ۔ یہِ چھُ شیطانس۔ کاش مےٚ آسہِ ہے روحٲنی جنگس مُتعلق رژھ کھنٛڈ بیٚیہِ ہیٚچھمُت۔ کاش مےٚ آسہِ ہے شیطانس واپس پھِرِتھ حملہٕ کرُن ہیٚچھمُت، تیٚلہِ میلہِ نہٕ مےٚ تہِ یژھان چھَس بہٕ۔ بہٕ چھَسو پَزر وَنان، یہِ چھُ مےٚ گوٚژھ تہِ حٲصِل کرنہٕ باپتھ تھٲیِو مےٚ روٚس توٚتام، یوٚتام مےٚ مرنَس وٲژٕس۔ بہٕ روٗزٕس تیٖتِس کالس فاقے، یوٚتام مےٚ سٲری پَلو ڈیٚلۍ گٔے، کیٛازِکہِ مےٚ سوٗنٛچ زِ میٛانہِ منسٹری پَکہِ برٛونٛہہ۔ مےٚ تہِ اوس اکھ خواب زِ بہٕ کرٕ ہا تِم سٲری کامہِ، یِم بہٕ وٕنکیٚس کران چھَس۔ بہٕ ٲسٕس نہٕ یژھان خۄداے سُنٛد اِنتظار کرُن۔ پٔزۍ پٲٹھۍ روٗزٕس بہٕ فاقے، یوٚتام مےٚ سٲری پَلو ڈیٚلۍ گٔے۔ پٔزۍ پٲٹھۍ، بہٕ ٲسٕس سونٛچان، اَمہِ سۭتۍ بَڑِ منسٹری مےٚ برٛونٛہہ کُن۔ یِم وٕنکیٚس کران چھِ، بہٕ ٲسٕس یژھان خۄداے سُنٛد اِنتظار ٲسٕس نہٕ کرُن یژھان۔ بہٕ ٲسٕس پھِلپور یژھان، کیٛاہ ییٚتہِ چھا کانٛہہ؟ پٔزۍ پٲٹھۍ کانٛہہ چھا یُس میٲنۍ کتھ بوزان چھُ؟ مگر تۄہہِ چھَنہٕ لٲزِم تِتھ پٲٹھۍ زِندگی زُوٕنۍ۔ مےٚ کوٚر ٲخٕر فٲصلہٕ زِ عیسیٰ اوس اَوٕ کِنۍ آمُت زِ مےٚ گوٚژھ زِندگی ہُنٛد تس سُنٛد لُطف میلُن، یوٚدوَے مےٚ کانٛہہ دۄہ زِندگی ہُنٛد لُطف تُلُن مَشہِ۔ تہٕ مےٚ سپدِ سٮ۪ٹھاہ افسوٗس۔ تہٕ اَمیُک بوٚڑ بار وجہ چھُ نفسیات، اما پوٚز۔ اکھ کتھ چھِ، ییٚمہِ سۭتۍ تُہۍ خۄش ہیٚکِو گٔژھِتھ، چاہے تُہۍ کینٛہہ تہِ ٲسۍتو کران، زِ پنُن ذہن گژھِ صحیح وقتہٕ کُن لاگُن۔ پنُن من کٔرِوُن تیار۔ خۄداے، بہٕ کرٕ تۄہہِ پٮ۪ٹھ پوٗرٕ یقیٖن زِ یوٚدوَے مےٚ تہِ میلہِ نہٕ کرنہٕ خٲطرٕ یہِ بہٕ کرُن اوسُس یژھان، تیٚلہِ چھُ تَمیُک اکھ وجہ تہِ یہِ زانان چھِو، مگر بہٕ چھُس نہٕ زانان تہٕ یوٚدوَے بہٕ پنُن رویہ ٹھیٖک تھاوٕ، تیٚلہِ چھُ یہِ تہِ تۄہہِ یِم دۄگنہٕ مےٚ میلان اوس۔ یوٚدوَے أسۍ خۄدایَس پٮ۪ٹھ یقیٖن کرو تہٕ سکوٗن تہٕ برکت ژھانٛڈو، أسۍ کرو اکھ فٲصلہٕ، بہٕ کرٕ تی یہِ مےٚ کرُن پزِ، یُتھ زن میانہِ زندگی منٛز سکوٗن میلہِ۔ تہٕ تیٚلہِ چھِنہٕ گُنجٲیِش ازروٕنۍ خٲطرٕ روزِ تۄہہِ نِش کانٛہہ جاے۔ ازروُن چھُ اَسہِ نِش دۄیہِ خٲر ژوٗرِ نِوان، یُس دۄیہِ خٲر اَسہِ خۄداے چھُ دیُن یژھان، تہٕ تٔمۍ چھِ اَسہِ سکوٗن، یقوٗت تہٕ مِلژار خٲطرٕ بُلٲومٕتۍ۔ آز ہٮ۪کو تۄہہِ ژورو آڈیو CDیو تہٕ دۄن DVDیَس درمیان ژار کٔرِتھ۔ موضوع چھُ ڈیلنگ وِد اوفینس۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکہٕ وٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.orgیَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت۔